معزز سامعین تہٕ ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دارالافتاء والقضاء، علاقہ راجوار، تحصیل زچل ڈارا، علاقہ کپوار کِس فقہی مجلسس منٛز چھُ تۄہہِ تمام حضراتن سانہِ طرفہٕ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ تُہنٛد تمام حضراتن ہُنٛد خٲر مقدم کران اور تُہنٛدۍ یِم سوال مطلوب چھِ آسان، تۄہہِ چھِ کوٗشِش یِوان کرنہٕ تِمن سوالن ہُنٛد جواب دِمو۔ سون یہِ چینل ٲسۍزیو سبسکرائب کران پانہٕ تہِ، باقین اَتھِ یُتھ یہِ دیٖنی نالیج اور دیٖنی معلوٗمات جناب رسول کریم صلی اللہ علیہ وسلم، یہِ علم ہیٚکہِ پرٛٮ۪تھ أکِس مُسلمانس تام وٲتِتھ۔ تہٕ گۄڈٕنیُک سوال یُس اَسہِ راتھ موصوٗل چھُ سپدیومُت، سُہ چھُ یہِ کہِ اِنسان زِندگی منٛز اکھ مُسلمان کۭتیٛاہ جانور ہیٚکہِ ذبح کٔرِتھ؟ کۭتیٛاہ جانور ہیٚکہِ ذبح کٔرِتھ؟ اَتھ چھُ جواب یہِ کہِ اَتھ چھُ یوٗتاہ ضروٗرت آسہِ، تیوٗتاہ کھیٚیہِ۔ خۄدایَن چھَنہٕ کانٛہہ اِنسان، ژٕ کھیٖزے یوٗتاہ، یوٗتاہ کھیٖزے نہٕ کینٛہہ۔ یہِ چھَنہٕ خۄدایَن کُنہِ جایہِ حد کٔرمٕژ نٲفِذ کینٛہہ۔ جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلم چھُ ٲخری حجۃ الوداعس اندر یہِ حظ یہِ قۄربان کٔرمٕتۍ۔ 63 جانور کٔرۍ، 63 اوٗنٹ کٔرۍ جناب رسول پاک صلی اللہ علیہ وسلم قۄربان۔ اَمہِ برونٛٹھ کۭتیٛاہ آسَن کٔرمٕتۍ؟ لہذا یہِ چھَنہٕ کانٛہہ حد، یوٗتاہ ضروٗرت آسہِ تیوٗتاہ کَرِ ذبح حلال جانور، کھیٚیہِ تہِ، اَتھ چھَنہٕ کانٛہہ حد کینٛہہ۔ تہٕ یہِ وَنُن کہِ ییٚمہِ علاوٕ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، یہِ چھُ اَکھ غلط میسیج، غلط تصور اور غلط مسلہٕ، لہذا اَمہِ نِش گژھِ اِنسان پرہیز کَرُن۔ تہٕ دوٚیِم یُس سوال چھُ اَسہِ، سُہ چھُ خوابُک تعبیٖر۔ خوابُک تعبیٖر یُس چھُ، اَتھ بارَس منٛز چھُ یہِ خواب وٕچھُن وول وَنان کہِ مےٚ ہسا چھُ وٕچھمُت یہِ خوابہِ منٛز کہِ اَکھ نفرا اَکھ وٕچھ مےٚ، أمِس خوٗن پَکان، یہِ زخمی۔ تہٕ اگر کٲنٛسہِ خوٗن وٕچھِ اِنسان پَکان، أمِس چھُ خوٗن یِوان، یہِ چھُ زخمی، اَمیُک چھُ زٕ تہٕ اگر پانَس وٕچھِ خوٗن یِوان، یہِ چھُ اَمیُک تعبیٖر آسان کہِ أمِس چھُ نۄقصان۔ اگر بیٚیہِ کٲنٛسہِ وٕچھِ خوٗن یِوان، تَمیُک مقصد چھُ یہِ کہِ یہِ ہسا ہیٚکہِ تٔمِس نِش کانٛہہ فٲیدٕ حٲصِل کٔرِتھ، کانٛہہ مقصد حٲصِل کٔرِتھ۔ اور ترٛیٚیِم سوال چھُ اَسہِ یہِ کہِ ییٚمہِ ساتہٕ اِنسان ذبح چھُ کران، ذبح کرنَس منٛز شرائط سۭتۍ گژھِ ہَچو دَنٛد آسُن ضروٗری۔ یہِ تہِ چھُنہٕ ضروٗری کینٛہہ تہِ۔ ذبح کرنہٕ خٲطرٕ گژھِ تیُتھ سامان آسُن، شراکھ گژھِ آسٕنۍ، یا بلیڈ تہِ اگر آسہِ، سُہ گژھِ ہیٚکُن ژٔٹِتھ، رگ ژٹنُک صلٲحیت گژھِ تَتھ منٛز آسُن۔ اس کے اندر کاٹنے کی صلاحیت ہو، تمام رگیں کٹ جائیں اور کٹنے کے بعد خون اچھی طرح سے بہہ جائے، ایسا کوئی بھی جو ہے آلہ ہے، چاہے چاقو ہو، بلیڈ ہو یا اور کوئی چیز ہو جس کے اندر کاٹنے کی صلاحیت ہو، اس سے ہمیں ذبح کرنا جائز ہے۔ ہچو دند آسُن اور لکڑی کا ٹکڑا ہونا، اس کے ساتھ دستہ ہونا کوئی ضروری نہیں ہے۔ ترٛیٚیِم اور ژوٗرِم سوال چھُ اَسہِ آز یہِ کہِ عام طور چھُ ییٚمہِ ساتہٕ بٲے بٲے یَکوَٹَے چھِ آسان، پَتہٕ چھِ تِم الگ گژھان اور اَکھ چھِ خرچہٕ خانٛدر دِوان، باقٕے اَکھ چھِنہٕ دِوان کینٛہہ، زٕ چھِنہٕ دِوان کینٛہہ، تِمَن تَریا زٔمیٖن منٛز حِصہٕ کِنہٕ کینٛہہ تَرِ نہٕ؟ یا تِہُنٛد زٔمیٖن ہٮ۪کو أسۍ بنٛد تھٲیِتھ؟ اَمیُک جواب چھُ یِہوٚے کہِ زٔمیٖن یُس چھُ، یہِ چھُ گاڈ گِوٕن گِفٹ اَکھ۔ لہذا کٲنٛسہِ ہُنٛد زٔمیٖن ہٮ۪کو نہٕ أسۍ بنٛد تھٲیِتھ کینٛہہ، یہِ یِمَن ہسا چھِنہٕ خرچہٕ خانٛدر دیُتمُت کینٛہہ، لہذا أمِس دِمو نہٕ زٔمیٖن کینٛہہ۔ یہِ گژھِ نہٕ کینٛہہ۔ بہرحال أمِس تَرِ پَنُن زٔمیٖن، یُس حِصہٕ ہن چھُ سُہ تَرٮ۪س۔ البتہ أمِس چھِ بے اخلاقی کٔرمٕژ، تَمیُک جزا آسہِ أمِس خۄدایَس نِش۔ یہِ چھُ آسان اَکھ ورتاو۔ البتہ اگر گۄڈٕنِکۍ پٮ۪ٹھ لفظ گژھِ کہِ بہٕ دِمَے چٲنِس خانٛدرَس پٮ۪ٹھ یوٗتاہ چھُسَے بہٕ وَزُم دِوان، یہِ دیٖزِ بصوٗرتِ نقد یا جِنسہٕ دیٖزِ مےٚ واپَس، تیٚلہِ چھُ بدل سوال۔ مگر عام طور یُس سون اَکھ رسم اَکھ چھُ، رِواج اَکھ چھُ، پَتہٕ چھِ أسۍ خرچہٕ خانٛدرُک مُطالبہٕ کران۔ اَتھ معاوضَس منٛز ہٮ۪کو نہٕ أسۍ تَسُنٛد زٔمیٖن بنٛد تھٲیِتھ کینٛہہ تہِ۔ شادیوں پر خرچ جو ہوتے ہیں، وہ تو ایک دوسرے کی ہم تعاون کرتے ہیں، اس کے بدلے میں کسی کی جائیداد، کسی کی وراثت کو بند نہیں کیا جائے گا، بلکہ اس کو دیا جائے گا۔ البتہ اس کو ایسا نہیں کرنا چاہیے، یہ بد اخلاقی بھی ہے اور ایک قسم کی بددیانتی بھی ہے کہ جب کوئی نیکی کرے تو اس کا جواب نیکی ہی سے دینا چاہیے۔ اور پوٗنٛژِم سوال چھُ اَسہِ یہِ آز کہِ اَکھ شخصا اَکھ چھُ، أمِس چھُ باد پَکان، وضوٗ چھُنہٕ بَنان کَرنُے کینٛہہ، وضوٗ چھُنہٕ أمِس دَرٲنی کینٛہہ۔ یہِ چھُ سوال کَران کہِ بہٕ کِتھ کٔنۍ پَرٕ نٮ۪ماز؟ أمۍ سٕنٛدِ خٲطرٕ چھُ شریعتُک واضح حُکُم کہِ یہِ گژھِ پرٛٮ۪تھ فرض نٮ۪مازِ وِزِ، مطلب پیشنہٕ وِزِ، دِگرٕ وِزِ، شام وِزِ، کھۄفتَن وِزِ، صُبحٕچ نٮ۪مازِ وِزِ نوٚو وضوٗ کَرُن۔ پَتہٕ پٔکۍتَنَس باد، کینٛہہ چھُنہٕ پَرواے کینٛہہ تہِ، یہِ روزِ یِتھَے پٲٹھۍ باد پَکان پَکان تہِ نٮ۪ماز پَران۔ أمِس چھُنہٕ کانٛہہ رُکاوٹ کینٛہہ، کانٛہہ پابندی چھَنہٕ کینٛہہ، چونکہ یہ معذور ہے اور جس کو ہمیشہ خروج ریاح ہوتا ہو، ہوائیں نکلتی ہو، تو اس شخص کے لیے ہر نماز کے لیے نیا وضو کر لینا چاہیے۔ اس کے بعد اگر اس کو ریح خارج ہوتی رہے تو اسی حالت میں وہ نماز پڑھ سکتا ہے۔ معذور کا یہی حکم ہے۔ اللہ تعالیٰ ہم کو زیادہ سے زیادہ شریعت کو سننے، اس پر عمل کرنے، اس کی نشر و اشاعت اور اس پر قائم و دائم رہنے کی توفیق نصیب فرمائے۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ ملتے ہیں اگلی ویڈیو میں کل انشاءاللہ۔ السلام علیکم۔